خٲطرٕ چھُنہٕ کٕہٕنۍ ذٔریعہٕ بیٚیہِ سوائے تقویٰ الٰہی۔ اَسہِ چھُ سمجھمُت، أسۍ آے یَتھ دُنیاہَس منٛز مال و متاع، رئیسیت اختیار کرنہٕ خٲطرٕ، طاقت، دولت، ثروت حٲصِل کرنہٕ باپتھ۔ یہِ چھُنہٕ اصل مقصد زندگی انسان کِہیٖنۍ۔ انسان سٕنٛدِ زندگی ہُنٛد اصل مقصد چھُنہٕ یہِ۔ مقصد انسان چھُ بدل کیٛاہ تام۔ اصلہِ آیو یہِ انسان یتھ دُنیاہس منٛز امہِ باپتھ تاکہِ ییٚتہِ کرِ یہِ پننِس پروردگار عالم سٕنٛز معرفت حٲصِل۔ انسان، تُہۍ چھِو مےٚ کُن متوجہ، انسان آیو یتھ دُنیاہس منٛز امہِ موٗجوٗب سوزنہٕ تاکہِ یہِ کرِ پننِس خالق اکبر سٕنٛز معرفت حٲصِل۔ پتہٕ کرِ پرٛٮ۪تھ کانٛہہ عمل تٔمۍ سٕنٛدِس حُکمس مُطابق۔ گویا کہِ انسان آو دُنیاہس منٛز، گوٚو أمِس چھُ دُنیاہس منٛز روزُن۔ کمہِ خٲطرٕ آو؟ دُنیاہس منٛز روزنہٕ خٲطرٕ، نہ کہِ دُنیا پننِس دِلس منٛز بساونہٕ خٲطرٕ۔ زٕ لفظ چھِ۔ انسان آیاو، انسان سٕنٛدِ یتھ دُنیاہس منٛز یِنُک مقصد اوس کہِ ژٕ یہِ یتھ دُنیاہس منٛز، مگر یہِ دُنیا مہٕ بساوُن پانس منٛز کِہیٖنۍ۔ یعنی ژٕ روز دُنیاہس منٛز، دُنیا مہٕ بساوُن پانس اندر کِہیٖنۍ، یعنی دُنیا خٲطرٕ مہٕ یہِ ژٕ کِہیٖنۍ۔ ییٖتِس کالس انسان یتھ دُنیاہس منٛز روزنہٕ خٲطرٕ یِیہِ، تیٖتِس کالس چھُ انسان کامیاب۔ متوجہ روٗزِو تُہۍ۔ ییٖتِس کالس انسان یتھ دُنیاہس منٛز یِیہِ تہٕ روزِ یہِ سمجھِتھ کہِ مےٚ چھُ ییٚتہِ معرفت خدا حٲصِل کرُن تاکہِ بہٕ گُزارٕ پنٕنۍ زندگی تٔمۍ سٕنٛدِس قانوٗنس مُطابق، ییٖتِس کالس چھُ انسان کامیاب۔ یُتھُے انسانس منٛز یہِ دُنیا چھُ یِوان، گویا کہِ دُنیا پانس منٛز سماونہٕ خٲطرٕ، وضعیت کرنہٕ خٲطرٕ، یعنی دُنیاہٕکہِ خٲطرٕ آو یہِ، بس أمۍ سُنٛد وجوٗد چھُ غرقِ دریا گژھان، غرقِ جہنم گژھان، ہاں، غرقِ ذلالت گژھان، غرقِ ذلت گژھان۔ اکھ مثال کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ عزیزو عرض، بڑٕ غور طلب مثال چھُ کہِ اگر تُہۍ اندازٕ کٔرِو کہِ ییٚمہِ ساتہٕ أسۍ کشتی چھِ بناوان، ناو، کٲشِر پٲٹھۍ ونو، ناو چھِ أسۍ بناوان، ییٖتِس کالس یہِ ناو دٔریاوس منٛز روزان چھےٚ، ییٖتِس کالس چھِ یہِ اتھ دٔریاوس پرٛٮ۪تھ کوٗنس کوٗنس پھیران، تی چھا؟ ییٖتِس کالس ناو دٔریاوس منٛز روزان چھےٚ، ییٖتِس کالس چھِ یہِ اتھ دٔریاوس کوٗنس کوٗنس پھیران۔ گویا کہِ یہِ چھِ پنٕنۍ فوٲیِد تہِ پیش کران اور پننہِ وجوٗدٕچ اصلیت تہِ بیان کران کہِ بہٕ کمہِ خٲطرٕ آیس دٔریاوس منٛز۔ اگر یِہوٚے ناو اتھ دٔریاوس پننِس سیٖنس منٛز جاے دِیہِ، یکایک یُس أمۍ سُنٛد مقصد دٔریاوس منٛز مقصد وجوٗد اوس امہِ ناوِ ہُنٛد، سُہ گوٚو ختم، یہِ گژھِ غرقِ دریا۔ ییٖتِس کالس ناو آبس پانس منٛز یِن دِنہٕ کینٛہہ، بلکہِ آبس پٮ۪ٹھ روٗزِتھ گُزارِ زندگی، ییٖتِس کالس چھُ ناوِ ہُنٛد وجوٗد بہتر وجوٗد۔ اگر امہِ ناوِ یہِ دریا پننِس سیٖنس منٛز سموو، پننِس دِلس منٛز وول، یہِ ناو چھِ وۄتھان، یہِ چھِ گژھان غرقِ دریا۔ گویا کہِ امہِ کہِ وجوٗدُک مقصد چھُ گژھان ضایع۔ بس یِہوٚے چھُ انسان۔ انسان آو یتھ دُنیاہس منٛز، مگر ییٖتِس کالس یہِ انسان چھُ روزان دُنیاہس منٛز، یہِ صرف خداے تعالیٰ سۭتۍ مرتبط، خداے تعالیٰ سٕنٛز معرفت حٲصِل کران، علم دین کران حٲصِل۔ معرفت یعنی پروردگار عالم سُنٛد وجوٗد، پروردگار عالمن کیازِ سوز یہِ انسان یتھ دُنیاہس منٛز۔ اگر یہِ أتھۍ منٛز روزِ یہِ غور و فکر کران، گویا کہِ دُنیاہس منٛز چھُ یہِ کران کامیٲبی حٲصِل۔ وٕنکیٚنس امہِ ساتہٕ چھُ أمِس روز بروز در بارگاہِ خدا أمۍ سٕنٛدِس وجوٗدس عزت میلان۔ بس ییٚمہِ دۄہ یہِ اتھ دُنیاہس پننِس دِلس منٛز جاے چھُ دِوان، أمِس چھُ معرفت خدا رخصت گژھان اور یِہوٚے چھُ أمِس ذلالتُک سبب بنان۔ میانیو عزیزو، توے چھُس بہٕ ونان کہِ بہتریٖن زادِ راہ چھُ تقویٰ الٰہی۔ تقویٰ الٰہی کٔرِو اختیار۔ تقویٰ الٰہی چھُ بہتریٖن زیور انسانس، انسان سٕنٛزِ زندگی خٲطرٕ بہتریٖن زیور تقویٰ الٰہی۔ خصوٗصیت سان یتھ ماہِ رمضان المبارکس منٛز، ہاں؟ میانیو عزیزو، تُہۍ چھِو متوجہ؟ خصوٗصیت سان یتھ ماہِ رمضان مبارک کِس متبرک تہٕ معظم رٮ۪تس منٛز اوس اسہِ زیادٕ پہن قرآنس سۭتۍ منسلک روزُن۔ سانٮ۪ن گرن منٛز گٔژھ تلاوت گژھٕنۍ، سانٮ۪ن مساجدن منٛز گٔژھ تلاوت گژھٕنۍ، سانٮ۪ن امام بارگاہن منٛز گٔژھ تلاوت گژھٕنۍ۔ یِتھ پٲٹھۍ تُہۍ صُبحس عالمِ دیٖن چھِو رَنان، أتی چھِو تٔمِس عالمِ دیٖنس ییٚتہِ مجلس پرناوان، تٔمۍ سٕنٛز وعظ و نصیحت چھِو بوزان۔ یِتھے پٲٹھۍ اوس ماہِ رمضان خٲطرٕ اکھ قاری مقرر کرُن تۄہہِ۔ أمِس دیٖزیو رٮ۪تس رۄپیس 5000، رۄپیس 10000۔ یہِ أنۍزیو، أتی ٲسۍزیو دۄہس منٛز 1 گھنٹہ کڑان۔ اکھ پارٕ آسہِ یہِ باتلفظ تۄہہِ برونٛٹھ کنہِ پران، تۄہہِ گژھیو معرفت قرآن حٲصِل۔ پتہٕ آسہِ أکِس آیتس معموٗلی تشریح کران۔ یہِ اوس ماہِ رمضانُک اصلی غایت تہٕ مقصد، تاکہ انسانن ہٕنٛدۍ دل گژھن منور۔ قرآن کہِ بہارُک رٮ۪تھ چھُ یہِ ماہِ رمضان المبارک۔ روزن سۭتۍ سۭتۍ اوس یتھ منٛز پننٮ۪ن ہمساین ہُنٛد گژھُن۔ کیٛاہ اگر أسۍ افطار چھِ کران بہتر غذا سۭتۍ، تۄہہِ نِش چھا افطارٕکۍ وسٲیِل موجوٗد؟ یہِ کیٛاہ گوٚو صوم؟ مےٚ کوٚر عرض پٔتمہِ جماعتہِ، صوم کیٛاہ گوٚو؟ صوم گوٚو ژٕ گژھکھ پرٛٮ۪تھ بُرٲیی نِش رُکُن، پرٛٮ۪تھ خود غرضی نِش رُکُن، پرٛٮ۪تھ ذلالت تہٕ بدکٲری نِش رُکُن، پرٛٮ۪تھ حسد تہٕ کینہٕ نِش رُکُن۔ اتھ چھِ ونان صوم، أتھۍ چھِ ونان ماہِ صیام۔ یہِ چھُ تمام یِمن چیٖزن پٮ۪ٹھ مشتمل تہٕ منطبق سپدان۔ ادٕ چھُ یہِ ماہِ رمضان المبارک۔ تُہۍ چھا کران یہِ؟ سانٮ۪ن امام بارگاہن منٛز چھا آز کُنہِ جایہِ قرآن یِوان پرنہٕ؟ ہاں؟ سانٮ۪ن امام بارگاہن منٛز چھا سانہِ مستورات، سانہِ ماجہِ بیٚنہِ اکھ معلمہ کٔرۍزِہون مدعو؟ اکھ معلمہ کٔرۍزِہون مدعو۔ کۭژاہ معلمہ چھِ وٕنکیٚنس کشمیٖرس منٛز موجوٗد؟ أکِس معلمس ٲسۍزیو پرٛٮ۪تھ گامس، پننِس گامس منٛز أکِس أکِس معلمہ دعوت دِوان۔ أتی آسان سانہِ ماجہِ بیٚنہِ، سانہِ کورِ یِوان، أتی آسان تٔمِس أنٛدۍ پٔکۍ گِرد و نواحس منٛز وانٛگ بناوان، دٲیرٕ بناوان۔ أتی آسہِ ہے سۄ با جہر، یعنی بلند آوازِ منٛز قرأتِ قرآن کران، تِم تہِ آسان قرآن پران، تاکہ یِمن سانٮ۪ن ماجن بیٚنٮ۪ن تہِ گژھِ قرآنس سۭتۍ اُنس پٲدٕ، قرآنس سۭتۍ محبت پٲدٕ، قرآنٕکۍ رموز سمجھان، قرآنٕچ معرفت گژھِ حٲصِل۔ مگر یِمو تمام چیٖزو نِش چھِ أسۍ وٕنکیٚنس بالکل بے بہرہ، اسہِ چھُنہٕ پتہٕے امیُک۔ اسہِ سمجھ ماہِ رمضان، سحرس وۄتھُن، سحر کھیوٚن، امہِ پتہٕ نمازِ ہن پرٕنۍ، قرآنس زٕ آیتہٕ پرنہِ، بسترس منٛز وسُن، بیٚیہِ 9 بجے وۄتھُن، زٔمیٖنس پٮ۪ٹھ نیرُن، کٲم کار کرُن اور شامس واپس یُن روزٕ کرنہِ افطار۔ بس، یہِ گوٚو ماہِ رمضان المبارک۔ حالانکہ ماہِ رمضان المبارک چھُ امہِ نِش واریاہ کینٛژھا بلند کردار تھاوان، واریاہ رموز چھِ ماہِ رمضانس منٛز۔ مگر انسان، پروردگار عالم سُنٛد یہِ بنومُت انسان چھُنہٕ یژھان امِچ معرفت حٲصِل کرٕنۍ کِہیٖنۍ کہ یہِ ماہِ رمضان کوتاہ بہتر رٮ۪تھ اوس، تاکہ أسۍ کرہاو یتھ رٮ۪تس منٛز پننٮ۪ن نفسن تمام بُرٲیو نِش تزکیہ کرنٕچ کوٗشش۔ امہِ خٲطرٕ چھِنہٕ أسۍ تیار کِہیٖنۍ۔ اسہِ سوٗنٛچ کتب علیکم الصیام، اسہِ ووٚن بس سحرس بٲگۍ چھُ وۄتھُن، سحر چھُ کھیوٚن، دۄہس چھُ فاقہٕ روزُن، شامس چھِ افطٲری کرٕنۍ، مختلف الانواع اجناس تہٕ غذاہو سۭتۍ۔ یہِ گوٚو ماہ رمضان المبارک۔ اور اگر تُہۍ وٕچھِو کائناتس منٛز یِم مسلمانو بٔڑۍ بارٕ جنگ فتح کٔرۍ، بٔڑۍ بارٕ غزوات یِم فتح کٔرۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز، امیر المومنین سٕنٛزِ موجودگی منٛز، پیغمبر اسلام سٕنٛزِ موجودگی منٛز یِم غزوات فتح آے کرنہٕ، تِمن ہُنٛد لبِ لُباب تہٕ تِمن ہُنٛد یُس أسۍ ونو کہِ انسانس منٛز کِتھ پٲٹھۍ اوس سُہ غٲرت پٲدٕ گژھان، تمہِ خٲطرٕ ٲسۍ معین تہٕ مقرر کران یِہوٚے ماہ رمضان المبارک۔ ییٚتھۍ منٛز ٲسۍ لُکن ہٕنٛدۍ دِل آمادٕ کران کہِ در راہِ خدا کرن پنُن پان قربان۔ مگر وٕنکیٚنس چھُ سُہ معرفت مےٚ باسان واریاہ دوٗر۔ کٔمۍ تام جوانن ووٚن تہِ مےٚ کہِ یہِ حظ چھُکھ تُہۍ بَڑِ پرٛانہِ کتھٕ ونان۔ مےٚ دوٚپمَس، کوتاہ پرٛانہِ چھُس کران؟ یہِ دوٚپُن، یہِ حظ چھُ واریاہ زمانہٕ چہِ کتھٕ پرٛانہِ۔ مےٚ دوٚپمَس، نا، بہٕ چھُس یژھان بہٕ گژھٕ ہا 1400 ؤری پتھ تٔتھۍ زمانس منٛز، یتھ زمانس منٛز جناب پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ٲس زندگی گُزاران اور زندگی گُزارنُک طریٖقہٕ ونان۔ مےٚ چھُنہٕ یہِ زمانہٕ پسنٛد یتھ زمانس منٛز صرف اسہِ پرٛٮ۪تھ کانٛہہ چیٖز یِمن لبہن تام تھوو مقید، اوٚتُے تام تھوو اسہِ حد امیُک۔ اتھ کٔر نہٕ دِلس منٛز والنٕچ کوٗشش کِہیٖنۍ۔ یہِ ماہ رمضان المبارک سمجھو، ییٚمِچ پہچان کٔرِو۔ ماہ رمضان المبارک چھُ سُہ رٮ۪تھ یتھ منٛز تمام دُنیہکٮ۪ن لُکن ہٕنٛدِ ہدایتُک انتظام پروردگار عالمن کوٚر۔ ماہ رمضانس منٛز یِم أسۍ کھٮ۪ن چٮ۪ن چھِ ترٛاوان، یہِ چھُ اکھ جُز یِمن روزن ہُنٛد۔ اصلی چھُ یتھ منٛز اکھ بوٚڑ بارٕ انتظام تمام انسانن ہٕنٛدِ ہدایتُک آمُت کرنہٕ، یتھ ناو قرآن مجید چھُ۔ توے پیغمبر اسلام، بلکہ قرآن مجیدٕکۍ الفاظ چھِ، شهر رمضان الذي أنزل فيه القرآن، اے یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز قرآن مجید، یعنی قرآن کیٛاہ گوٚو؟ قرآن گوٚو ہدایت، قرآن گوٚو تُہنٛز رہنمٲیی، تۄہہِ زندگی گُزارنُک طریٖقہٕ ونُن۔ یہِ سورُے قانوٗن یُس خداے تعالیٰ ہن کوٚر نٲزِل، یہِ کوٚرُن ییٚتھۍ ماہ رمضان المبارکس منٛز۔ لہذا یُس قرآن مجیدس پٮ۪ٹھ، یُس تمام ہدایتن ہُنٛد مجمع قرآن مجید تۄہہِ برونٛٹھ کنہِ وٕنکیٚنس موجود چھُ، باخدا تُہۍ ؤنِو پانہٕ پننٮ۪ن نفوسن، پننٮ۪ن نفسن پرٛژھِو تُہۍ، پتہٕ ؤنِو تُہۍ، کیٛاہ أسۍ چھا اتھ قرآنس سۭتۍ یتھ ماہ رمضانس منٛز انصاف کران؟ أسۍ چھا قرآن خوٲنی لاگان؟ اسہِ چھِ قرآن خوٲنی لاگٕنۍ ژوٗرمہِ پٮ۪ٹھ، مردٕ مرنہٕ پٮ۪ٹھ ژوٗرمِس تام۔ مگر ییٚلہِ قرآنن ووٚن، مےٚ کٔرۍتو تلاوت از، بہٕ ہسا چھُس وَنان، افلا تتفکرون فی القرآن الکریم، کیٛاہ چھا تۄہہِ منٛز کانٛہہ یُس مےٚ منٛز وٕنکیٚنس تفکر کرِ، تعقل کرِ، تدبر کرِ؟ مگر آز چھِ سٲری شۄنٛگان، آز چھِ وَنان قرآن چھُنہٕ آمُت، ماہ رمضان چھُنہٕ اَمہِ موٗجوٗب کینٛہہ کہِ اَسہِ چھِ کَرٕنۍ تلاوت قرآن، بلکہ صرف چھُ صبح پٮ۪ٹھ شام تام فاقہٕ روزُن۔ یِہوٚے چھُ ماہ رمضانُک مقصد۔ میانیو عزیزو، قرآن خوٲنی کٔرِو یتھ منٛز زیادٕ زیادٕ، قرآنس سۭتۍ کٔرِو انسیت اختیار یتھ منٛز۔ ماہ رمضان المبارک بڑٕ عظیم تہٕ متبرک رٮ۪تھ، معزز تہٕ محترم رٮ۪تھ چھُ ماہ رمضان المبارک، واریاہ معزز تہٕ محترم۔ مےٚ چھِ عادت، بہٕ چھُس کران کُنہِ ساتہٕ لفظن تشریح پہن۔ یِتھ پٲٹھۍ ماہِ شعبانس منٛز مےٚ تۄہہِ ماہِ شعبانس کیٛازِ تھووُکھ شعبان ناو، تہٕ مےٚ چھِ شاید وضاحت کٔرمٕژ تۄہہِ برونٛٹھ کنہِ۔ یِتھے پٲٹھۍ چھُ ماہِ رمضان المبارک، یتھ کیٛازِ چھِ ماہِ رمضان ونان؟ اکھ کتھ تھٲیزیو یاد، پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، یُس عمدن زٲنِتھ مٲنِتھ ونہِ رمضان، اضافت سان ونہِ کہِ ماہِ رمضان یا ماہِ رمضان المبارک، یِتھ پٲٹھۍ کرِ نہٕ لفظ استعمال، بڑٕ زٲنِتھ مٲنِتھ ونہِ کہِ کیٛاہ سا گوٚو دٲخل، کُس سا رٮ۪تھ گوٚو دٲخل، رمضان گوٚو دٲخل۔ دپان أمِس چھُ کفارٕ کڑُن امہِ خٲطرٕ، کفارٕ۔ یعنی یُتھ چھُ عظمت وول رٮ۪تھ، کفارٕ چھُ أمِس کڑُن۔ مےٚ چھُنہٕ کفارُک شاید ترٛےٚ مسکیٖن کھیاوٕنۍ چاوٕنۍ چھا، یا ترٛٮ۪ن دۄہن ہُنٛد مُد چھا برُن، یہِ چھُ مسئلہٕ، یہِ کٔرِو تُہۍ پانہٕ تہِ تحقیٖق کہِ ماہِ رمضان المبارکُک ناو ہٮ۪نہٕ خٲطرٕ چھِ بڑٕ زبان شیرِتھ یہِ لفظ استعمال کرُن، یوٗتاہ متبرک تہٕ محترم رٮ۪تھ چھُ یہِ، تِکیازِ یہِ آو انسان سٕنٛز زندگی سوارنہٕ خٲطرٕ۔ ماہِ رمضان المبارکس کیازِ چھِ رمضان ونان؟ مثلاً رمضان کیٛاہ چھُ؟ یہِ کتہِ آو؟ رمز، رے میٖم ضاد، یاد تھٲوتو۔ یہِ رمز چھُ عربیت منٛز استعمال یِوان کرنہٕ تمہِ بٲرِشہِ خٲطرٕ، تمہِ روٗدٕ خٲطرٕ۔ غور سان بوٗزتو، یُس سانٮ۪ن زٔمیٖنس، سانٮ۪ن کُلٮ۪ن، سانٮ۪ن پودن، سٲنِس گاسس یا پرٛٮ۪تھ کُنہِ موسمِ خزانس منٛز چھُ پٮ۪وان۔ ییٚلہِ پن چھُ پگاہ، ییٚمہِ ساتہٕ تُہۍ ہرُد ؤتھِو نا، پتہٕ چھُنہٕ ہٮ۪کان کُلٮ۪ن پن پیوٚن۔ پروردگار عالم چھُ اتھ درمیان اکھ بٲرِش تراوان۔ اتھ بٲرِش چھُ واریاہ عظمت۔ امِچ کٲم کیٛاہ چھِ؟ یہِ چھِ اتھ یِمن کُلٮ۪ن ؤریِچ تھکاوٹ، کثافت، گندگی، یُس تہِ اتھ منٛز مُرجاہٹ چھِ آسان، اتھ منٛز تھکاوٹ چھِ آسان، یہِ سٲرٕے تھکاوٹ چھِ یہِ بٲرِش کران دوٗر۔ اتھ بٲرِش چھِ عربیس منٛز ونان رمز۔ لہذا ماہِ رمضانس چھُ امے موٗجوٗب آمُت اتھ مناسبتس پٮ۪ٹھ یہِ ناو دِنہٕ کہِ یہِ چھُ سُہ رٮ۪تھ، میانیو عزیزو متوجہ روٗزِو تُہۍ، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز پروردگار عالمن انسان سٕنٛدِ یِمن گُناہن ہُنٛد کفارٕ یا انسان سٕنٛدۍ ؤریِکۍ گُناہ، انسان سٕنٛدۍ ؤریِکۍ نسیان، انسان سٕنٛز ؤریِچ تھکاوٹ، دِلٕچ کمزوری، یٔڈ ہٕنٛز کمزوری، نفسٕچ کمزوری، أچھن ہٕنٛدِ گاشِچ کمزوری، تکلمٕچ کمزوری، یہِ سٲرٕے چھِ ؤریَس انسانس آسان مسلسل أمۍ سٕنٛدِس نفسس پٮ۪ٹھ عائد گٔمٕژ۔ یہِ چھُ واریاہ تھکاوٹس منٛز آسان۔ أمۍ سُنٛد ذہن چھُنہٕ آمادٕ آسان ہدایت بوزنہٕ خٲطرٕ کِہیٖنۍ۔ پروردگار عالمن کوٚر انتظام کہِ یِمن اذہانن تہٕ یِمن وجوٗدن پٮ۪ٹھ ترٛاوٕ بہٕ پننہِ رحمتٕچ بٲرِش، تاکہِ یِہنٛدۍ تمام دِل گژھن منور، تاکہِ یِہنٛدۍ وجوٗد گژھن بیٚیہِ صحیح سالم۔ امہِ خٲطرٕ تھووُن ؤریَس منٛز اکھ بٲرِش ہُنٛد رٮ۪تھ، رحمت چہِ بٲرِش ہُنٛد رٮ۪تھ، یتھ ناو تھووُن ماہِ رمضان المبارک۔ اکھ صلوات سوٗزِو۔ ییٚلہِ موسم خزانس منٛز بٲرِش چھِ پٮ۪وان، امیُک مقصد چھُ آسان کہِ کُلٮ۪ن ہٕنٛز سٲرٕے گرد و غبار، تھکاوٹ، سورُے گٔے ختم۔ یِم چھِ نَیہِ ؤریِچہِ فصلہٕ خٲطرٕ تہٕ میوہ جات یا پھل خٲطرٕ آمادگی اختیار کران۔ بس عزیزو، اگر ماہِ رمضان المبارک تُہۍ واقعاً سمجھو، ییٚمِکۍ رموز سمجھو، یتھ منٛز قرآن پٔرِو، یتھ منٛز پننٮ۪ن روزن ہُنٛد حقیٖقی معنی، حقیٖقی عظمت سمجھو، ییٚلہِ یہِ رٮ۪تھ مۄکلہِ، أکِس ؤریَس گژھِ تۄہہِ منٛز آمادگی کہِ اگر کُنہِ جایہِ جنگ آسہِ دُشمنس سۭتۍ کرُن، تتھ منٛز تہِ ٲسِو تُہۍ برونٛہہ برونٛہہ حٲضِر۔ اگر کُنہِ جایہِ حرام نِش آسہِ دوٗرٮ۪ر کرُن اختیار، تمہِ خٲطرٕ تہِ آسہِ تُہُنٛد نفس آمادٕ گوٚمُت امہِ وِزِ، تِکیازِ یہِ چھِ امے خٲطرٕ۔ توے فرماوان، ماہِ رمضان المبارک پتہٕ کۄس عیٖد چھِ أسۍ ونان؟ عید الفطر۔ اتھ کیازِ چھِ أسۍ عید الفطر ونان؟ بڑٕ غور سان بوٗزِو، تُہۍ ما ٲسِو ونان مولوی صٲبن ووٚن شاید اکھ عام کتھا، ییٚمہِ ساتہٕ کانٛہہ چیٖز صاف و ستھرا چھُ گژھان، گویا کہِ یہِ چھُ بیٚیہِ گژھان آمادگی کران اختیار، یہِ دِیہِ تِتھے پٲٹھۍ پھل فروٹ، یِتھ پٲٹھۍ یہِ گۄڈٕ اوس دِوان۔ یُس یہِ انسان ماہِ رمضان المبارکس منٛز امِکۍ عظمت تہٕ اَمِکۍ رموٗز چھُ سمجھان، ییٚلہِ یہِ ماہِ رمضانن ٲخرس پٮ۪ٹھ چھُ واتان، أمِس چھُ بُتھِ یِوان عید الفطر۔ عید آو عٲدٕ منٛزٕ۔ عٲد گوٚو اِنسان ییٚمہِ جایہِ پٮ۪ٹھٕ درٛاو، تَتُتھ تام گژھِ واپس، بیٚیہِ نیرِ تُکنُے واپس، تٔتھۍ جایہِ پٮ۪ٹھ واتہِ۔ فطر آو فطرہ منٛزٕ، فطرت منٛزٕ۔ فطرت گوٚو یۄس اِنسان سٕنٛز اصلیت چھےٚ یا یۄس کُنہِ چیٖزٕچ اصلیت چھِ آسان، توٚتُے بیٚیہِ واتُن۔ کٔرِو اندازٕ پانے، ییٚمہِ ساتہٕ یہِ اِنسان یتھ دُنیاہس منٛز آو، یہِ اوس حظ گُنہگار؟ یہِ اوس تمام گُناہو نِش محفوٗظ۔ یہِ اوس اکھ معصوٗم۔ أسۍ کیازِ معصوٗمُک لفظ اختیار کران؟ تِکیازِ یہِ چھُ تمام گُناہو نِش امہِ وِزِ محفوٗظ آسان۔ پروردگار عالمن دیُت ماہِ رمضان پتہٕ مُسلمانن ہٕنٛدِ خٲطرٕ قرار اکھ دۄہ، یتھ ناو تھووُن عید الفطر۔ امیُک معنی گوٚو، اے مُسلمانو، اگر حقیقتاً تۄہہِ روزٕ دٔرِوٕ، اگر تۄہہِ روزن ہٕنٛدۍ رموٗز سمجھِوٕ، اگر تۄہہِ روزن ہٕنٛز فضیلت سمجھِوٕ، ییٚمہِ ساتہٕ تُہُنٛد یہِ ماہِ رمضان ختم گوٚو، تُہۍ سمجھِو، تُہۍ وٲتِو بیٚیہِ توٚتُے، ییٚمہِ ساتہٕ تُہۍ پننہِ ماجہِ ہٕنٛدِ شِکمہٕ منٛز یتھ دُنیاہس منٛز اوو۔ اکھ صلوات سوٗزِو فرمان۔ گویا کہ ماہِ رمضان المبارک پتہٕ یۄس عید چھےٚ، کہ امہِ دۄہ گژھِ اِنسان یقیٖن سان ونُن کہ از ووتُس بہٕ توٚتُے، کہ اگر وۄنۍ بہٕ یژھٕ، بہٕ کرٕ نہٕ گُناہ کِہیٖنۍ، یقیٖناً اگر وۄنۍ بہٕ مرٕ، بہٕ مرٕ خداے تعالیٰ سُنٛد اکھ اطاعت گزار بندٕ مٔرِتھ۔ اور اگر وٕنکیٚنس بہٕ یژھٕ، وٕنکیٚنس ہٮ۪کہٕ بہٕ پننِس بٔہمِس حجتس امام زمانس سۭتۍ تہِ وۄنۍ ملاقات کٔرِتھ۔ مگر اِنسان گژھِ روزن ہٕنٛز فلسفہٕ سمجھُن۔ ضروٗرت چھِ، میانیو عزیٖزو، روزن ہٕنٛز فضیلت سمجھنٕچ چھِ واریاہ ضروٗرت۔ لہذا بہٕ چھُسو بیٚیہِ کران تۄہہِ گُزٲرِش، تقوی الٰہی کٔرِو یتھ ماہِ مُبارکس منٛز خصوٗصیت سان اختیار، کہ ماہِ مُبارک چھُ ماہِ تقوی، لعلکم تتقون۔ شاید گژھِ، تقریباً گژھِ نہٕ پرٛٮ۪تھ اِنسانس گژھِ نہٕ یہِ عظمت حٲصِل کِہیٖنۍ، یہِ تقوی الٰہی حٲصِل کِہیٖنۍ۔ یہِ گژھِ کٲنٛسہِ حٲصِل یُس یہِ سمجھِ۔ لعل چھُ عربیت منٛز ونان شاید، یعنی اتھ منٛز چھُ شک، سٲری ہٮ۪کن نہٕ اتھ حدس پٮ۪ٹھ، اتھ اختتامی حدس پٮ۪ٹھ وٲتِتھ کِہیٖنۍ، اتھ ہیٚکہِ کانٛہہ ژھا وٲتِتھ۔ توے چھُ قرآن مجید کران شاید یہِ لفظ استعمال، لعلکم تتقون، شاید کہ تُہۍ کٔرِو تقوی الٰہی۔ تقوی کیٛاہ گوٚو؟ شاید کہ تُہۍ گٔژھِو محفوٗظ تمام گُناہو نِش، تُہۍ کٔرِو خداے تعالیٰ سٕنٛدِس حُکمس مُطٲبِق پنٕنۍ زندگی بسر۔ پروردگار عالم دِیِن اَسہِ توفیق، أسۍ کرو تٔمۍ سٕنٛدِس قانوٗنس مُطابِق، تقوی الٰہیس مُطابِق پنٕنۍ زندگی اختیار۔ پروردگار عالم دِیِن اَسہِ ماہِ رمضانُک فلسفہٕ سمجھنُک توفیق۔ پروردگار عالم کٔرِن اَسہِ حقیقی روزدارن منٛز محشوٗر۔ پروردگار عالم دِیِن اَسہِ نمن روزن منٛز غریب غرباتن کُن متوجہ گژھنُک توفیق۔ پروردگار عالم کٔرِن اَسہِ یتھ ماہِ رمضانس منٛز تدبر فی القرآنُک توفیق عطا۔ پروردگار عالم کٔرِن اَسہِ یتھ ماہِ رمضانس منٛز تمام دُنیاہس منٛز مُسلمانن، خصوٗصیت سان ایرانس، ایران، عالم اسلام کِس رہبرس، رہبر معظم حضرت سید علی خامنہ ای صٲبس کٔرِن ییٚمہِ ماہِ رمضان کِس اختتامس تام عظیٖم کامیٲبی نصیٖب، عزت تہٕ آبروٗ کٔرنس نصیٖب، تمام مُسلمانن کٔرِن عزت تہٕ آبروٗ نصیٖب۔ بحق بسم الله الرحمن الرحيم، والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ والسلام عليكم ورحمة الله.